बिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। टाठो बच्चो अस्सलामु अलैकुम। गुबरो बस तुज मैडम ना छुम पाकीज़ा गीलानी, टीचर UPS क्रालपोरा, कलस्टर कुन्यल, जोन मावर, डिस्ट्रिक्ट कुपवारा। डेट आज गुबरो 17/7/2020, 17 जुलाई आज सतम रेत 2020 वहरी 2020। क्लास सेवन्थ, सब्जेक्ट कशिर कश्मीरी, टॉपिक कशिर मुतलिक के जुमला। अस लेखन कशिर मुतलिक के जुमला सन कशिर किस छे छु गुबरो पेज नंबर 74। कशिर हंस खूबसूरती मुतलिक लिखो 10 जुमला, यानी अस लेखो कशिर मुतलिक के जुमला। थोई से गुबरो नजर इस पोटन मेचिम लिखमत इथे पोटन लिख जो तुहि पत पानी कॉपी पे साफ साफ। कशिर نمبر اہ کشیر چھے واریہ خوبصورت گوس اہ جملہ دپان کشیر چھے واریہ خوبصورت نمبر ز کشیر منز چھے واریہ پوش وپدان یم سیت یہ اہ پوش چمن چھ باسان دپان کشیر منز چھے واریہ پوش بنا یم سیت یہ اہ پوش چمن چھ باسان کوس یہ سنی کشیر نمبر ترے کشیر چھے جنت نما زمین ہند اہ ٹکر دپان یہ کشیر ہسا چھے جنت نما زمین ہند اخ ٹکر گوس ترے جملہ نمبر ژور کشیر اند اند چھ بال کشیر اند اند کیا چھ بال یعنی کوہ پنجم کشیر چھے جوین ناگن تہ آر پلن ہنز زمین کشیر ہسا چھے من جوین ناگن یعنی ناگ چھے جوی چھے یمن آر پلن ہنز کشیر نمبر شے کشیر ہند سبز فرش چھ زن مخملی وترون ترویت کشیر ہند سبز فرش چھ زن مخملی وترون ترویت نمبر سات کشیر منز چھ واریہ قسم جانوار یہنزو بولیو سیت کشیر ہندس فضہس منز ساز گرزان چھ کشیر منز چھ واریہ قسم جانوار یہنزو بولیو سیت کشیر ہندس فضہس منز ساز گرزان چھ یعنی کشیر منز چھ واریہن قسمن ہند جانور تہ نمبر ایٹ قدرتی وسیل چھ کشیر ہندس حسنس مالا مال کران قدرتی وسیل چھ کشیر ہندس حسنس مالا مال کران نیم کشیر منز چھ تھدی پایک بزرگن ہنز واریہ زیارت موجود کشیر منز چھ تھدی پایک بزرگن ہنز واریہ زیارت موجود نمبر دہ کشیر چھے پننی مہمان نوازی باپت پور دنیاس منز مشہور کشیر ہسا چھ پننی مہمان نوازی باپت پور دنیاس منز مشہور گز گبرو جملہ دہ نمبر اب پرمو بی کشیر یہ مضمون یہ کرزیو لکھزیو صاف صاف کاپی پہ بی کرزیو یہ یاد کت متعلق چھ یہ کشیر متعلق نمبر اکھ چھس کشیر چھ واریہ خوبصورت نمبر ز کشیر منز چھ واریہ پوش وبدان یم سیت یہ اکھ پوش چمن چھ باسان نمبر ترے کشیر چھے جنت نما زمین ہند اکھ ٹکر پتہ گوس نمبر ژور کشیر اند اند چھ بال نمبر پانچ کشیر چھے جوین ناگن تہ آر پلن ہنز زمین نمبر شے کشیر ہند سبز فرش چھ زن مخملی وترون ترویت نمبر ست کشیر منز چھ واریہ قسم جانوار یہنزو بولیو سیت کشیر ہندس فضہس منز ساز گرزان چھ نمبر ایٹ قدرتی وسیل چھ کشیر ہندس حسنس مالا مال کران قدرتی گو خدائے سند طرف یس نیم کشیر منز چھ تھدی پایک بزرگن ہنز واریہ زیارت موجود دپان کشیر منز چھ تھدی پایک بزرگن ہنز واریہ زیارت موجود نمبر دہ کشیر چھ پننی مہمان نوازی باپت پور دنیاس منز مشہور گبرو یہ لیوکھ اسہ کشیر پیٹھ اکھ لکٹ
مضمون اکھ. یہِ لیکھزیو صاف صاف پنٛنہِ کاپی پٮ۪ٹھ، بیٚیہِ کٔرۍزیو یہِ یاد. بِہِو خۄدایَس حوالہٕ.